جابي السلام عليكم هز وعليكم السلام هتي ازكي يسكول هوبت بوت قام زي منشكي ز اسكتي نهز تبقوت غتسز غاتين بهز شاس قام سيمنز تي ناي سني نظري چك نغسان مدو بلاين ماشين تيتي ما ديت دونغ ها سيغا بيوسك هات هز مليكس بكي رسال فوي چاس ز دونغ ديم تا غاب غاتس بازاسز برابر ييت یمس تہ اب امیر گاڑین کھوتمت گاڑ واجن کیا مالک صاحب مے چھز کی ونان نائے ات چکس گوئی کی ونان تم بول نہز تہ مے دو مے ما چھو کی ونان بہ کیا کر گس تہ پرست وسمانے مے کت چھو ونان لتہ کر کت مال چھ بوز لتہ کیس کر کت بہ کیا کھوژان چھس کنس ژ کھوچی محل تکرک دے وچ وچ کیا چھ ونان زن چھس بہ ڈان ہے تل سا بخش بہ چھس جن ہوئی میں خدا کت تامس لوت تو کی لگ بہ تامس تامس لچس بہ وای میانی خدایے کورن چھ خاندر کران گر بساؤن خطر اد میون نصیب زندگی ہند آئے دہ من تہ لوگم زوزر ام خود اس نہ بہ انہر چی جان ہے اخر مے کیا ہون مے چی وچھی چھا یہ جان گسان بہ تم مز گسان بہ ہون تم گسان بہ ات آسن نت کیا زین مے کولا شی تھانا وس بون یو ایزار تو مے مدی کرکے شلکر هم هيا وسبون وشت وشتي هي وچانچوس وش وش کیا شمانان کیا سر کیا چسور تی انت فکر شی داران کیا چومن یہ چمانا چ تی چسور پای نانی پتہ ہے کچھ دفن السلام علیکم وعلیکم السلام تو تو جناب چھنا رشید دین دی آ بوچھس تم دفتر کا افسر بو جناب چھس رشید المول جناب خریچا بچز مچو سخت افسوس زی جناب کیا دلیل رشید اس چھا کیا اس کیا دلیل رشید چھا زوارے رامبر نزدیک چھو ایکسیڈنٹ کو دپان واریا چھ زخمی تہ واریا چھ مت حس مانتے وہ حس مانتی ون چھ پتہ زے رشید چھ زخمی ان منز کن جناب جناب مت ونتو مت ونتو ہی جناب کیا گو یہ کو سٹارٹ پیم کیا او میں خدا Я сейчас бы ползала. На-на-на. На-на-на. Еще галат. Моджи! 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 Рашнала, я кеса ай, ай решита. Валази! Я с го мамы тела вынес. Паптрис бэсуд. ہیر باب تیسا ہے کنہ اپس ونو آلہ گئی برابر پک تو بیتو یہ گوس مل سندس پپ تلس بہ سند
زام تر تی سا ہے کنہ اپس ون السلام علیکم وعلیکم السلام تھی اور جان تو دور کو تھی حض گو زام تر لڑ پکی پکی بہو تو یہ حض گوس بدم پن تعارف بوس امس حد کھت زیادہ قریبی رشتہ دار بوز بوز اس امس محمد تلوانس بڑ بوس بوئے اس نا بوئس بو سمو لاول کیا مون لاول لاول اچھا تم اون برزلک عبدالرحمان ڈار منگت کیا اون منگت بوس تمس عبدالرحمان ڈار سندس نیچی سندس نیچی سن نیچو نیچو یار رشتہ داری چھنا تو بوس بشیر صاحب مے ون تا گوڈ بشیا یہ کیوں دلیل مے چھا پتا یہ مونس ڈار صبن بہ دکان پر تھوت تلو دو پاکسا آ چھ پنچ آٹھ یار بھاونس پان مسجد پر تجت اوہو تو یار کریو چھپ ڈار صاحب مے چھ بسا مانگو ونکس واری اچھی ام سن فیصلہ کرو بے دہ چھا ٹھیک بالکل داد سن فیصلہ کرو آتوار دہ موکل کن اپز ون لگے برابر ون یت مز کیا تھو ون زیادہ نخر کریں ہائی ون بل بل کیا ات مز مے باسان سہ گو نارا توے چھو تی زیادہ فکر مین سا مے کن مین دری مکھل پانچ مے ون اگر مے ٹھیک صبح سیود ون دمے بینٹا ہندس نکاح برتھ ڈے اد اور کھتم بوت تیس سمجھ من بس قبیل واجی چین دری اس مے دفتر ژیر دوں اچھا یہ آئی سمجھ کی مے ما یہ رب مت نا یہ بات ہے رٹ تو یہ گو بینٹا نکس خطر برتھ ڈے گفٹ رٹ تھا ون سو پہ کرو بل موڈ خراب یہ بات پھر تو موڈ ٹھیک گو تھی خطر سپیشل سوٹ کیا ہاں ہو تھینک یو ویلکم اچھا مے ون تو یہ کم سند خطر یت مز مے پانس خطر قمیض تو یہ یت مز لال صبس خطر قمیض دار بس یہ عقل بس دپان کیا گو تہذی عقل تہ یہ سمجھ آل اہس لکٹ بچی پگہ آس بڑ کم از کم تم سن تو سوچو کی ژیا ون لال صبس خطر اس قمیض دار نا کہین اس تمس خطر ان تمس سوس کافی سوس پارس نو اس نان چلو مے پتہ یہ خوش کری یہ کر مین بیت گھرس من آس نا تن تھو تمہ نصب جوانی دپمے مکھل شرار مت کرک کیا دم نا کرک بہ کیا بس کھوسا کس بوزن اس بوزان آس سو اچھا ٹھیک یہ ز ونک تی کرو مے پتہ ژے مونت آز تین سوری میون اچھا ون ون کیا کرو ٹھے پتہ ہرگہ ٹھے میون آیت نا مونمت ٹو وق پانے رمضان ٹو کھو یتن کران ٹھے باقی کم بیبی جی یہ انیم لال صبس تریش گلاس پیچ اسے ہتا امس پنکی دزہ نظر اگر نی تمس کن نظر پی ہا نا دشمنن گئے بت کن نیرو ون ون کت چھ نول ہو وچان نیرو کر پن کم توبہ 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 زن نے یت گھرس من بے کنسی کھ کم چھ زن چھ تہی سی بہ لالا ڈی پولس ونن آز تہ نمبر پگہ چھ کوکرس لاس ڈیٹ اگر ون تہ گھا سم آسہ یلے لالا ون کو یہ ایسا وچھان ڈپو وال آن ونکس بجائے پانچ
سو آس بند ون گئی صبح سلی مے پہ تھی کوتا خوش چھ آ نصیب یہ گو نصیب گنا پانی آمال بد ہے ان تھا رسید بیار کھین چن ور کم چھ سیدان ثن تھس ترٹ زونت ہٹ ڈبل اے خدائی میان یہ کت تانس لاج تھس دپمے ہسا کت پہ پن پان فضولس پہ گال یہ کیا یہ پن کر ٹھپ ٹھپ ژے دمے بہ اکہ نت اکہ دہ ہوت یہ آ سونی گھر بیس کس ہند وار کار مگر مگر توت تان کت پہ پن پان گالا بہ پتھر مے ٹھے ست مشورہ ہسا کر اد ون بس نا بوزان گناہ پن ژے مہ خدا رچن کٹ ڈل بت کٹ ڈل تم میان دشمن بی ڈل تم تمن یمن میون ضد چھ ژے رو کیا یہ ہسا تسی کت اکس اکس پلس تل ہت ہت شیطان آسان اگر اکس اکس پلس تل آسان نا ہت ہت شیطان ژے پوشی نی کہین تہ تھاوی نیل کت پہ گسان مے ہسا سا اتھے مشورہ ہسا کر اکہ ون چھک نا سمجھان حد سے ون ون سے کیا چھ ون یت پٹ نا گڈ ہمرا ژ شرارت پتہ ولے چندری اگر ہے شرارت اوس حد سے ون ون سے کیا مشورہ اوسی کرو مے ون تہ اکھ کت مے چھن سمجھ یوان بہ کت کم تلی کت ہوجس بروٹ کنی گڈ کر ژ پانس سے صحیح ژ چکس کت چھ کرے اد ون تس کیا گو ژ چھن پائی ہتے بہ دوہس ایم جی کت اوس کرن اہن اگر ژ دوہس اکھ کتھا کرہ مے آس ہے یاد سچک دوہس تھات ہت کٹ کران تمن کت چھم شمار یم ہسا گئی مین گنا ژ بلائے گئی ہم آگے آگے ون چھس نا بہ بلائے اد سا بہ یہ خوش کری تہ کر پن چھ مرضی بہ ونے نی کہین دپ ہسا دپائی بہ پتھر برکہ رٹنہ چھ ہٹ کھسان ما اس پنس پانس بوش کھالان شیندری اگر ہٹ چھم کھسان بہ تہ ہسا گندا ژ چھک نا گندنس پیٹھ ودنس کھسان وچھ یہ چھ کتھ تس یہ ماچ محمولی قصہ ہے شرکس خاطر رز کرن چھن ٹھٹ کت بالکل آسان وسا بتارے تے فکر یہ دنیا من چھ کہ نفر کھوچ بڑ آسان تمنی کھوچ بڑن من چھ یہ ہے سب تے اک نفر سارے چون دری تورم نہ ون تے فکر طلبی طلبی وان تو سود سود ہمو پرسوا بغیر بہ کم پرس چھس ون سود یہ چھس کت کران گوڑ چھ ژ میانو گنہو سز کت تہ فکر تران وسا ژے چھ صرف کریک لاگ غریب بسا روٹک دیارو زور نیچو بات پت وشت مے کس کن تاگی ڈام لاگ تشم پتا چانی ڈام بجھ چھم بالکل پتا دمے تھا ون ژ مہ لاگ ون شور کی بوز اگر سیزے اونجے گیو کھسے تیل چھنا اس پرواہ کی پتہ گئی بیاہ کم ثو توہ تمس حاجس ونس دپس بہ ون تنویر صبس صاف ٹھک نمس مول کی نہ زیب موج پتہ بز یل نمس کھورو تل زمین ثل نیرت تیل چھم سار ناو دپے تھا ملاگ اس ون وٹ وٹ کر یہ خدا رچن اس دب لگ تنویر صبس کیا ون تم زن پوس مے کس اصلی مول موج اس کیا ونوس اد تت مز کیا چھ سود ونوس ات مز کیا چھ کیا کیا ونوس دپے ہے تمس کیا ونو سو کر زایا دمے کار ون چھپ آج کل چھن لوک یتی سنان کیا تو چھک ون زور سوچان دم کر آج چھن لوک یور سنان کیا یت نہ کہاں بوجی بوجتان مے کیا کرن بچس نہ کس کھوچان کیا دپے ہے ژے ہسا پانے ون ونان ہرگاہ سیزے امجی گیو کھسے حج کرنے کیا ضرورت یہ پذر ون گو آز کل مہ چھ چلان دپے سارے
أكس بنز سونج تہ اسہ حج سونانا ہن شریک بنائے اسہ چھ لسلو لسلو دار وطن تہ عش کر وائے کتہ بوئس میون خدائی مگر اتھ من چھ ژہ اکام کرن ژے چھ صرف دور دون مس کالوس امس کیا گوم دیا تہ پچھ روزان صحیح ہوئی مانس کن وشت مے کن وشت ییل بہ لوکٹ مے تہ یوتھ زیوٹھ مس دمے کار وے ژھپ ژٕ چھک صرف تھکان پنن لکچار مگر اتھ من کس کشدہ گری یہ ون تنویر صبن ماج بون تی چھ جان وسے ستار کاک اوترے ہڑو تہ میانے اثر رپ ضلع رپی مچھ آسمان وسان مے ون سا اکت یہ ونان یہ صحیح ونان ویسے یہ صحیح ونان منگو اگر اس بے تر رحنت کرو بنان چھ بے گمان نیرک یپر چھ مس کا تلان زمین چھ بچس دپان اگر یم زمین اس دین اس کی ان تت پٹ ہائے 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 ہمیں اسی تم مے بے کل ماش وا پلے دینے واپس کار چھ اگر نتم وسوس آسان ہے نا اس اسو تم سات پھاکے مومت ہاں سا تم سات اسو پھاکے مومت مگر یوسی ددگن گت زمین اس گو سما بیہ ملاتی می آئی بیاخ مشور سما تم اگر اس من رات پتر دیوس پانچ پانچ ساس روپے زمین رٹو نہ کی نہ نہ تی روز نہ ٹھیک وچ زمین اس ڈوڑ ہاتھ کنال اگر اس کورن ترن دمو تم گئی پنچہ پنچہ کنال بی چھم دما رپیس دہ ساس یہ دہن ساسن مزہ کرو اس اش پاس رود تنویر سے سوئے خدایا سوال اتے ابلے آباد چھ مگر بشس دبان اس مگ اس پانو نچو پانس نی جدا ہائی بیک پنن خون چھ کن چھنا ہے سکی تھا کن گژھ جدا سو چھ سو وایت نا خدایا سوال بی سون گھر اچھا گو گو تیل چھ یی سارے بڑ مزہ کیا آئی دوم تھا ون چھ ساری ونی کھین پگہ خطر تھا نا اوڑ ہت چر پگہ بن نا بی پگہ انو بی گڈے ون اکر یمن گابی اس تہ درگاہ تس نی مزہ گرم گرم آسان تتی کھم ژ تتی سری نماز زن وس کران تو دوران اس یمے نادر موج تو مجبور انی خطر پٹھ کیا بھی اس میں زبردست وہم وہم کمیک وہم اکے اس رش مے باسا گس نہ خدا رش راو دیو دومے کار سپ راون میں دشمن بہ کیا بس گڈنی ٹر تور گمس بچس آج برونٹ سات وری تور گمس خبر چھ مگر تم سات اس نو یوتا رش آسا تم سات اگر کہ کہ اس مالن گسان تہ خدا رچن بتن پہ اس خوف آسان حالات گھس نہ خراب گھن شکر خدائس کن ون کی بیمن مالن پہ وسط رس آزچ وسط رس وچت ہائی پیو مے یاد پن بچپن یل ہے بہ گامس مس کار ون ثپ ٹھک صرف پن بچپن تھکنان ونکین کر مطلب کت بی نہیں یہ کشی نات اسی اور پکان امس کیا ون مے کیا بھی باسان ام حج آس نمس مومت خبر حج ما آس نس دومت یہ مسلہ تراو تنویر صبس پہ تو تنویر صب گوس نا اس دشونی بچن یہ لت کرم کرت کڑ مے کیا سا چھ یہ پنن بیکل عقل ونان اس ونو تمس یہ پرون مکان کر ژس سانہ ناو بیس تم سہ رت پت رت روپیہ پندہ پندہ ساس سوزان چھنا ٹھیک ٹھیک ہے چھ ہرگاہ نہ برابری آسک اسہ کرتن پنن آدنک اولاد واپس اد کیا سہ بچور کرنا ہے اس سارسی عیالس عش مے کیا بھی چھ باسان مے چھ باسان خبر تنویر صبا لگائے خدا رچن اس گول نت ثن پان دریاوس پٹ
ژے پنس پانس اوسک ونان بہدور ژے پی یہ بہدوری پتھر ژچک یمن کھوژان نا کھوسنس نہ چھن کات ون گو یہ چھ کیا سا آسان وبری ہند تکاس اسود وارکار بزرگی مز کھورتا بکتس کالس چلاو یہ چال سجی پٹھا چھ کوری بھائی آد کوری آیال چھ ون چھ نہ ژے یمے کات ونی ونی ون ہی گئی ون شورگی آز ونی مے پز بس کات اد ژے باسی یہ فضول کات اچھا وی ون تو ژے ون کیا چھ کرن مے کیا بھی چھ باسان اس ونو یمن یہ وڑن ہند باغ چھ نہ یہ کر دو سان نا وچ اس کیا بھی زل ہے ومری ہند شکس اچھا مے ون تو تم سوت گسے اس کیا گزار ہتائی بیک وچ کیا چھ کمن 350 پیٹ چھس وس تتھ چھ الپل یوان پانچ پٹھ دہ لچھن تام ورس گلاسن ہن کتھ بی کیا بھی روز ہے یمن کورین تس پتھ تی چھ ٹھیک مگر مے ون تو ژے اکھ کتھ یم دن آس تتھ باغس اتھ لاگن اتھ یم ژھنن تتھ زوک مگر ژٕ کٔرزِ اکٕے کٲم کۄکرس چھے دپزیکھ یا تہِ دی تون اسہِ پنُن آدنُک اولاد واپس نتہٕ کٔرتو یہِ باغ سانہِ ناوٕ اگر تیٚلی اوٚش پھیر زٕ ژور تہِ ترٛٲیزِ پتہٕ تھاو تہٕ باقٕے ژٕ نتہٕ تہٕ بیا مےٚ چھُ باسان آز کٔرٕتھ ژےٚ گۄڈنِچ لَٹہِ عقل مٔندی ہٕنٛز کَتھ بہٕ چھَس دَپان یہِ بم کیٛازِ اوسُتھ اَتھ دٮ۪ماغس منٛز تھوٚمُت گوٚو ژےٚ توٚرُے آز گۄڈنِچ لَٹہِ فِکرِ مےٚ کیٛاہ بیٚیہِ چھَکھ ژٕ باسان یِہوٚے اوٗرِن یوٗرِن خٲرٕے چھو اہن خٲرٕے ہے چھُ ژٕ وَن تا مےٚ اَکھ کَتھ کیٛاہ اَسہِ خٲج صٲبَس سۭتۍ کوٚر ژےٚ چھُے باسان تہِ کوٚر اَسہِ صحیح نَے مےٚ کَر ووٚن مےٚ تہِ کوٚر اَسہِ صحیح وۄنۍ گوٚو أکِس غریٖبَس تہٕ مُفلِسَس تٔمِس کیٛاہ چارٕ چھُ اَمہِ علاوٕ یہِ بہٕ وَن اَسہِ ٲس نہٕ کٕہٕنۍ تہِ مجبوٗری یہِ کَرنٕچ اگر أسۍ پَنُن اولاد ہیٚرِ پٮ۪ٹھ ترٛوو تہٕ حٲج صٲبَن تُل سُہ پَرنووُن لیکھنووُن مگر اَسہِ کوٚر پنٛنِس اولاد سُنٛد سودا سارے ژٕ حظ چھَکھ پوٚز وَنان اَسہِ ہیٚکُن پٔزۍ پٲٹھۍ پَنُن اولاد پَنُن بۄکہٕ وۄٹھ ہیٚکہِ پَتہ چھے أمِس ستارَس نہ اوس نہٕ اَمہِ بغٲر کانٛہہ تہِ چارٕ مےٚ آس پَتھ کُن ترٛےٚ کورِ جوٲنی پٮ۪ٹھ یَتھ بُجرَس تام جال سازی کَران کیٚنٛہہ دوٚپُم آخری سودا کٔرِتھ مارو بُجرَس منٛز بہٕ آسُم خۄش نہ یِمو وَن اَسہِ یہِ کوٚر تہِ کوٚر غلط سون وجوٗد گوٚو ختم اگر نہٕ بہٕ تور گژھے تِمن معٲفی منٛگے نَتہٕ مَرے بہٕ ییٚتہِ بہٕ گژھے تور تہٕ تِمن وَن سورُے اگر نہٕ أسۍ یہِ تہِ کَرو تیٚلہِ روزِ نہٕ کٲنٛسی اولادَس پنٛنِس مٲلِس ماجہِ پٮ۪ٹھ بروسہٕ